بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شان وٲلِس رۄب سٕنٛدِ، یِہنٛدِس دستِ قۄدرتس اندر سٲنۍ زندگی چھِ، سون موت چھُ، سون نشو نما چھُ۔ حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ چھِ فرماوان کہِ ییٚمہِ دۄہ ژےٚ پننہِ پانٕچ پتہ لگی بہٕ کُس چھُس، دُنیہکیو تمام غمو تہٕ پریشٲنیو نِش گژھکھ آزاد۔ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، اللہ تعالیٰ ہس ورٲے کرکھ نہٕ کُنی چیٖزٕچ چاہت۔ تہٕ سٲنۍ للہ عارفہ رحمۃ اللہ علیہ، شِو چھُے تھلہِ تھلہِ روزان، مسا زان ہیوٚنٛد تہٕ مُسلمان۔ ترُکے چھُکھ تہٕ پنُن پان پرزناو، سۄے چھے صاحبس زٲنی زان۔ حضرت سخی نور الدین نورانی رحمۃ اللہ علیہ، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجوٗد ترٛووُم تہٕ موٗجوٗد سوٚرُم، ہر مۄکھ وُچھُم پنُن پان۔ ؤلِو پانہٕ ؤنۍ کرو بارٕنۍ أتھۍ پٮ۪ٹھ کتھ، وٕچھو تقریباً یُس زن تصوفٕچ نظر چھِ، علمِ طریٖقت، یُس تہِ کانٛہہ عٲرِف آسہِ، تقریباً چھُ یہِ اَکٕے لایِن ونان حقیٖقتس واتنٕچ، یۄس زن کُنی کتھ چھِ۔ یُس زن ییٚتہِ چھِ أسۍ کٔشیٖرِ منٛز تہِ ونان، یُس زن اَسہِ علی محمد گِلکار صٲب رحمتہ اللہ علیہ ٲسۍ، یُس تِمو ووٚنمُت چھُ، کُنی کتھِ پیٖر باوُن کاملو، تمی کُنی کتھِ ہٕنٛز باوتھ چھِ تقریباً سٲری عٲرِف کران، یعنی یکسانٕچ کتھ۔ کتھ چیٖزس چھُ یکسان، کمہِ چیٖزٕ سۭتۍ چھُ انسانس یکسان گژھان تہٕ یکسان گوٚو کیٛاہ؟ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ وٕنکٮ۪ن تۄہہِ ناظریٖنن سۭتۍ کینٛہہ کتھ کہِ مےٚ تُل جلال صٲبُن یہِ قول کہِ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، دُنیہکیو تمام غمو تہٕ پریشٲنیو منٛز ہسا گژھکھ آزاد۔ ییٚمہِ دۄہ ہسا ژےٚ پتہ لگی بہٕ کُس چھُس، اللہ تعالیٰ ہس ورٲے نسا کرکھ کُنہِ چیٖزٕچ چاہت کینٛہہ۔ تہٕ أتھۍ چھِ سٲنۍ یہِ للہ عارفہ تہِ فرماوان، یُس مےٚ أمۍ سُنٛد شعر پوٚر کہِ شِو چھُے تھلہِ تھلہِ روزان، یعنی ذاتس کُن اِشارٕ۔ ناو چھِ الگ الگ، ناوس گژھِ نہٕ سنُن کینٛہہ۔ یِم چھِ دُنیہکیو انسانوٕے اتھ سپر پاورس ناو کٔرمٕتۍ، یُس یہِ عظیٖم شہنشاہ سون چھُ، ییٚمۍ زن یہِ کاینات چھِ بنٲومٕژ۔ سورُے یہِ کینٛژھا چھُ پٲدٕ کٔرِتھ، گلیکسیز چھِ، سیارٕ، سٹار چھِ، سمندر چھِ، آب چھِ، پہاڑ چھِ، کیٛاہ کیٛاہ بنووُن نہٕ سانہِ خٲطرٕ، ییٖتیٛاہ فروٗٹس چھِ، پھل چھِ، سانہِ لسنہٕ بسنہٕ خٲطرٕ۔ تہٕ أمِس اوس نہٕ حقیٖقتاً کٕہٕنۍ ناو۔ مےٚ کوٚر اَکہِ دۄہ أکۍ پنٕنۍ یارن سوال، دوٚپُن، خدایہِ ذوالجلالس کیٛاہ ٲسۍ ونان توٚتام، یوٚتامَتھ زن انسان دُنیاہس یِنَے اوس؟ بہٕ کیٛاہ ونہٕ ہا تٔمِس جواب؟ تِکیٛازِ یِم ناو چھِ سٲری اَسی کٔرمٕتۍ اکھ پاک تہٕ مُقدس تہٕ عظیٖم ذاتس۔ توے موٗجوٗب گژھِ نہٕ، یُس زن تقریباً صوٗفۍ آسہِ، یہِ گژھِ نہٕ ناوس منٛز پیوٚن کینٛہہ، یہِ گژھِ امہِ نٮ۪بر نیرُن، یعنی بے رنگس کُنتھ گژھُن، یتھ نہٕ کانٛہہ ناوٕے چھُ۔ ناو چھُ دُنیہکیو انسانو ٲسۍ ساروٕے کٔرمٕتۍ۔ تہٕ لالہ عارفہ چھُ فرماوان کہِ شِو چھُے تھلہِ تھلہِ روزان، ژےٚ ہسا چھُے سُہ نکھٕ، ونحن اقرب الیہ من حبل الورید، یا وفی انفسکم افلا تبصرون، ژٕ کر بصارت حٲصِل، بہٕ چھُس ژےٚ نِش۔ یا وہو معکم اینما کنتم، ییٚتٮ۪تھ ژٕ چھُکھ، بہٕ تہِ ہسا چھُس تتٮ۪تھ۔ تی چھِ لالہ عارفہ تہِ ونان، دپان، یہِ ژےٚ تھلہِ تھلہِ چھُے وٕچھان، یہِ چھُ ژےٚ نِش روزان۔ ژٕ کتھ روٗدُکھ ہیوٚنٛد تہٕ مُسلمان گٔنٛزراونس منٛز؟ اگر ژےٚ منٛز گاٹہٕ جار چھُ، لالہ عارفہ چھُ ونان، ترُکے چھُکھ، یعنی اگر گاٹہٕ جار چھُ ژےٚ منٛز، تَلہٕ ژٕ پنُن پان کر شناخت۔ سۄے ہسا چھے صاحبس زٲنی زان، ژےٚ ہسا گژھی پتہٕ تمہِ چیٖزٕچ زان، ییٚتٮ۪تھ ژےٚ یکسان گژھی۔ تہٕ وۄنۍ چھُ سوال کہِ یکسان گژھِ کِتھ کٔنۍ انسانس، امہِ خٲطرٕ کیٛاہ چھُ أمِس کرُن، کم قدم چھِ أمِس تُلُن، ییٚتٮ۪تھ أمِس اتھ کُنجرس پٮ۪ٹھ پژھ گژھِ ہے کہِ یہِ چھِ اکٲے ذات سٲرسٕے کایناتس پھٔہلِتھ، تمام عالمس۔ باقٕے یہِ ذات پات، سلسلہٕ، پارٹی، دیٖن دھرم، تصوف چھُنہٕ امیُک قٲیِل کینٛہہ، یہِ چھُ امہِ نٮ۪بر۔ بہٕ چھُس تمہِ تصوفٕچ کتھ ییٚتٮ۪تھ کران، یُس مےٚ للہِ ہُنٛد شعر تُل۔ نوٗر الدیٖن صٲبن تہِ ووٚن مےٚ اکھ شعر۔ تہٕ امہِ خٲطرٕ گژھِ رہبر آسُن ضروٗری یتھ۔ تِکیٛازِ اگر انسان لچھِ بزے کِتاب تہِ نٮ۪برٕ پرِ، کِتابو تھرٛوٗ چھُنہٕ یہِ گژھان کینٛہہ، چھُنہٕ تِتھ کٲٹھۍ کینٛہہ۔ تیٚلہِ کیٛاہ ٲس سٲنِس جلال صٲب رحمتہ اللہ علیہس، أمِس یِتھِس اللہ تعالیٰ سٕنٛدِس پاک عاشقس شمس تبریزس منٛز ضروٗرت؟ یُتھ عالمٕے نہٕ کانٛہہ اوس، یُتھ یہِ اوس۔ أمِس اوس عبوٗر پننِس علمس پٮ۪ٹھ۔ تِمن دۄہن، یِمن دۄہن أمِس سُہ دور چھُ اوسمُت علمِ شریعتُک، چھِ مثنوی پاکس منٛز لیکھان، ییٚلہِ ہسا یہِ پالکی پٮ۪ٹھ نیران اوس، یعنی ٹانگس پٮ۪ٹھ، پتہٕ برونٛٹھ ہسا اوس لُکن ہُنٛد ہجوٗم آسان، جلال الدین رومی زندہ باد، مولانا درٛاو، مولانا درٛاو، سوال ہٮ۪تھ ٲسۍ لُکھ آسان پرٛاران۔ مگر ییٚلہِ حقیٖقتٕکۍ آفتابن مولانا جلال الدین روٗمیَس منٛز طلوع کوٚر، یعنی حقیٖقتُک آفتاب گوٚو جلوٕ گر، ییٚلہِ أمِس شمس تبریزس سمکھیو، پتہٕ ووٚن تِموٕے لُکو، دوٚپُکھ، جلال صٲب گوٚو پاگل۔ تِکیٛازِ عشقس چھُ سُے مقامٕے۔ پتہٕ ییٚلہِ أمۍ روٗم چٮ۪ن سڑکن پٮ۪ٹھ رقص لٲگۍ کرٕنۍ، گوٚو دیوانہٕ پننِس محبوٗبس۔ اتھ حدس تامتھ تہِ وٲژ کتھ کہِ یۄس خاندارِنۍ ٲس جلال صٲبس، مثنوی پاک چھِ لیکھان، بیٚیہِ بوٚڑ نیٚچوٗ، تِم تہِ ہسا ٲسۍ خلافٕے۔ تِمن تہِ ہسا اوس پننہِ جایہِ یہِ خدشہٕ کہِ جلال صٲبس ڈوٚل دٮ۪ماغ، یہِ چھُنہٕ وۄنۍ ہوشن منٛز کینٛہہ۔ تِم چھِ تقریباً ٲسۍ مٕتۍ جلال صٲبس مثنوی پاک مطابق 8-10 ؤری تِم دیوانگی ہٕنٛدۍ۔ تہٕ مگر پتہٕ ییٚلہِ جلال صٲبن مثنوی ؤنۍ، ییٚلہِ أمۍ امیُک آغاز کوٚر، تہٕ پتہٕ توٚر لُکن فِکرِ، نہ سا، جلال صٲب اوس نہٕ نعوذ باللہ من ذالک پاگل گوٚمُت کینٛہہ، یہِ اوس نہٕ دیوانہٕ کینٛہہ، یہِ ہسا اوس کُنہِ چیٖزُک پونٛپُر بنیومُت۔ یعنی پننِس ذوالجلال سُنٛد، پننِس معشوق سُنٛد، یہِ أمِس تبریزن ووٚنمُت اوس، ییٚمِچ تٔمۍ أمِس باوتھ ٲس کٔرمٕژ۔ سُے علمِ طریٖقت، تَمی عنوانہٕ یہِ جلال الدین روٗمی رحمتہ اللہ علیہ مثنوی پاکس منٛز ونان چھُ۔ تہٕ تَمی اعتبار چھُ للہِ ہُنٛد یہِ شعر تہِ کہِ اگر ژٕ دانا چھُکھ، پنُن پان پرٛزناو۔ جلال صٲبنٕے قول چھُ کہِ چٲنۍ اصل ہستی چھِ چون سونٛچ، باقٕے چھُ أڈجہِ تہٕ ماز۔ اگر ہسا ژٕ اصل سونٛچس پٮ۪ٹھ کٲم کرکھ، تِکیٛازِ سونٛچی یوت چھِ أسۍ ہٮ۪کان پتھ کُن ترٲوِتھ، یعنی خیالات۔ باقٕے کیٛاہ چھُ، یہِ چھُ اکھ سُہ راز یتھ نہٕ وضاحت چھِ یِوان کرنہٕ کینٛہہ۔ یہِ چھُ انسانس پانہٕ سمجھُن، اما زندگی رازا کیٛاہ چھُ، یہِ کیٛاہ چکرا چھُ، سلسلہ ہے چھُ کیٛاہ؟ تِکیٛازِ اگر وۄنۍ پتہٕ ییٚتٮ۪تھ وضاحت کرٕ یا کانٛہہ تہِ عاشق اتھ وضاحت کرِ، دُنیا گژھِ درہم برہم۔ یہِ چھُ أکِس پردس تل آمُت تھاونہٕ، وننہٕ آمُت کہِ مگر معنی چھُ نیران اَتی، یِتھ کٔنۍ أسۍ کُل چھِنہٕ حظ رُوان، معنی چھُ تَمیُک فصل پتھ کُن۔ یِتھَے کٔنۍ چھُ یہِ حظ یہِ زندگی ہُنٛد مقصد تہِ فصل ترٛاوُن پتھ کُن، یعنی پنُن سونٛچ ترٛاوُن، پنٕنۍ خیالات ترٛاوٕنۍ، پازِٹِو سونٛچ ترٛاوُن۔ سُہ پازِٹِو سونٛچ یُس یِمو اللہ تعالیٰ سٕنٛدیو پاک عاشقو یَتھ ترٛوو۔ سانہِ للہِ تہِ چھُ اوسمُت تقریباً تَمہِ ساتہٕ سماج خلافٕے۔ یِہنٛزِ أکِس بُکہِ منٛز چھُ لیٖکھِتھ کہِ 200 ؤرین چھُنہٕ أہنٛدِس کلامس بوٗزٕے ووٚتھمُت۔ یعنی اُکُن ٲسۍ نہٕ لُکھ سننٕے، تِمن دۄہن چھُ اوسمُت ییٚتہِ بدل پٲٹھۍ عالم۔ 200 وُہٕرۍ ہسا دوٚپ لُکو، دوٚپُکھ، اما یِم کیٛاہ چھُ، للہِ کیٛاہ چھُ یہِ ووٚنمُت؟ تہٕ للہِ مُتعلق یۄس مےٚ وٕنکٮ۪ن پانس نظر چھِ، بہٕ محمد سیاف میٖر، ہندوستانس پاکستانس منٛز چھُنہٕ یہِ مقام کٲنٛسہِ یُس زن للہِ سانہِ چھُ، یہِ أمۍ سُنٛد کلام چھُ باوتھ کران۔ کلام لحاظ چھُس بہٕ ونان، پتہٕ مےٚ دوٚپ گۄڈے ذات پات گژھِ پتھر تھاوٕنۍ، ییٚتہِ چھُ تصوفس منٛز چھُنہٕ یہِ چلان۔ یہِ أمِس کیٛاہ دیٖن، أمِس کیٛاہ دھرم، یہِ کیٛاہ چھُ ونان، ییٚتہِ چھُ چلان تی، أمۍ ووٚن کیٛاہ، دیُت کیٛاہ أمۍ سماجس، تِکیٛازِ لل کٔر اللہ تعالیٰ ہن تمام ڈرٕ منٛز آزاد۔ للہِ اوس نہٕ کانٛہہ ڈر، پزر وننس کھوٗژ نہٕ یہِ کینٛہہ۔ یتھ زن جلال صٲب چھِ ونان، دپان، ڈر تہٕ شک چھُ چٲنِس روحس تیزاب۔ گۄڈٕنیتھ چھُکھ ژٕ شک کران أہنٛدِس آسنس پٮ۪ٹھ، معشوق سٕنٛدِس۔ پتہٕ ییٚلہِ أہنٛدِ آسنٕچ اگر ژےٚ وۄنۍ کینٛہہ پتہ لگی تہِ، پتہٕ چھُے ڈر گژھان، ژٕ چھُکھ نہٕ ہٮ۪کان ؤنتھٕے۔ ژےٚ چھُے ڈر رٹان، ژٕ چھُکھ نہٕ ہٮ۪کان پزرُک اعلان کٔرِتھ کینٛہہ۔ کم سے کم پننِس گرس منٛز یا کم سے کم پننِس پانس منٛز پنٕنۍ خیالات تہِ مٲنراوُکھ۔ پننٮ۪ن خیالاتن دِ بروسہٕ کہِ بہٕ چھُس صحیح مِشنس پٮ۪ٹھ، بہٕ چھُس نہٕ غلط مِشنس منٛز۔ ژےٚ چھُے پننہِ جایہِ منٛز شک گژھان، پٲٹھۍ زٲر ما ڈوٗلُس بٕے۔ تِکیٛازِ نعام صٲب سون چھُ وَنان، میون محبوٗب شاعر، دَپان، تور چھِنہٕ ویپان دم تَمہِ کُفرٕ دَزِ عالم۔ ہا نعام یہِ ترٛان سورے کورے مےٚ دِلہِ ہٮ۪تھ گوم۔ ییٚلہِ معشوق چھُ پننِس آسنس محروٗم کران، تَتہِ چھِ یورٕ کہِ سٲرسٕے نعرہ لگان۔ سُہ چھُ تیُتھ کُفرا، سُہ ہٮ۪کو نہٕ ؤنتھٕے کیٛاہ قٕصہ چھُ۔ تَمہِ سۭتۍ دَزِ یہِ عالمٕے۔ بہرحال چھُ للہِ کوٚر تَتھ پٮ۪ٹھ، یہِ درٛاے نِڈر۔ تہٕ ووٚنُن یہِ، دوٚپُن، ژٕ کَتھ روٗدُکھ ہیوٚنٛد مُسلمان مٲنراونَس منٛز؟ پرٛزناو سا پَنُن پان، سۄے ہسا چھے صاحبِ زٲنی زان۔ تیٚلی ہسا ہیٚکَکھ ژٕ تیُتھ سونٛچ، ہیٚکہِ ژےٚ اللہ ذوالجلال تیٚلی عطا کٔرِتھ، ییٚلہِ ژٕ یِمو بنٛدنو منٛز نٮ۪بر نیرَکھ، ڈرو منٛز نٮ۪بر نیرَکھ۔ یِتھ کٔنۍ اَسہِ عشقِ مجازیَس منٛز چھُ کُنہِ ساتہٕ تیُتھ عشق گژھان دۄن، تَمہِ ساتہٕ تہِ اگر تِم سماجَس پَتہٕ کھوٗژۍ تہٕ تیٚلہِ کَتہِ ہیٚکن تِم پانہٕ ؤنۍ نِکاح کٔرِتھ؟ یعنی تیُتھ تہِ چھُ کُنہِ ساتہٕ گژھان، دۄن دَرٮ۪ن چھُ آسان، دۄن گامَن چھُ آسان، اختلاف چھُ آسان پانہٕ ؤنۍ، یا اَکھ کوٗر چھِ آسان اَکہِ دھرمٕچ، لٔڑکہٕ چھُ آسان بیٚیہِ دھرمُک۔ اگر تِم سماج کِس ڈرس منٛز روٗدۍ تہٕ مۄکلیو، تیٚلہِ اوس مۄفتَس یِژٕے عمر۔ مگر اگر تِم تمام ڈرو منٛز نٮ۪بر درٛاے تہٕ تِہنٛز زندگی چھِ پَتہٕ بَنان بدل پٲٹھۍ۔ بہرحال، وۄنۍ سُہ چھُ مجٲزی عشق تہٕ یہِ چھُ عشقِ حقیٖقی، یُس زَن لَلہِ ہُنٛد عشق اوس، یعنی أمۍ سُنٛد وٲرِو گژھُن، پَتہٕ تَتہِ وٲرِو أمِس سۭتۍ سختی کَرٕنۍ، تہِ چھُو تۄہہِ بوٗزمُت، خانٛدار تہِ سختی کَرُن۔ مالنہِ تہِ ٲس نہٕ پَتہٕ یہِ زیادٕ پَسنٛد کینٛہہ، یہِ زَن کِتاب وَنان چھِ، تِکیٛازِ أمِس ٲس دیوانگی اَکھ، یہِ ٲس بدل پٲٹھۍ، تہٕ مگر سبق کیٛاہ ترٛووُن پَتھ کُن، ماشاء اللہ۔ وَنُن کیٛاہ چھُ اَندِس؟ ژھانٛجوم پَونَن تہٕ بیٚیہِ شٮ۪ن دیشَن، نیب نِشانہٕ لوٚبمَس نہٕ کُنے۔ پرٛژھوم ملن بابن تہٕ تپرِشن، بوٗزۍ بوٗزۍ لٔگۍ وَدنہِ تہٕ رِونہِ۔ دَبہٕ ییٚلہِ دیُتمَس فِکرَن تہٕ اندیشَن، سُے اوس ژۄپٲرۍ تہٕ لَلٕے نہٕ کُنہِ۔ یہِ گوٚو توحیٖد۔ اَمی توحیٖدٕچ باوَتھ چھُ تصوف کران۔ نَتہٕ چھُ نٮ۪برٕ تہِ عالم وَنان توحیٖد۔ گۄڈٕ چھِ زبردست دَکھ دِوان لُکھ توحیٖدٕکۍ۔ مگر قسم وحدہ لا شریٖک سُنٛد، اگر تِمن توحیٖدٕچ فِکرِ توٚر، توحیٖد کیٛاہ گوٚو؟ تِکیٛازِ ییٚمِس توحیٖد فِکرِ توٚر، یہِ چھُ اَکَے گژھان، تٔمِس چھُ کُنٮ۪ر گژھان۔ تَتہِ نہ کانٛہہ ذات، نہ کانٛہہ پاتھ، نہ کانٛہہ دیٖن، نہ کانٛہہ دھرم، کِہیٖنۍ نہٕ۔ تَتہِ چھُ صرف اللہ تعالیٰ سُنٛد عشق، محبت۔ بس، باقٕے چھُنہٕ تَتہِ روزان کِہیٖنۍ۔ تہٕ نُندٕ لالُن تہِ ترٛایے مےٚ یَتھ منٛز، ووٚن مےٚ سٹاٹس کہِ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجوٗد ترٛٲوِتھ موٗجوٗد سوٚرُم تہٕ ہر مۄکھٕ وُچھُم پننُے پان۔ وۄنۍ چھُ قرآنِ عظیٖم باوَتھ کران، فسما وجہ اللہ۔ ژےٚ ہسا یی ژۄپٲرۍ میونُے نوٗر پتہٕ۔ تی چھُ نُندٕ لال اَتٮ۪تھ وَنان، دَپان، مےٚ ہسا وُچھ ہر مۄکھٕ پتہٕ پننُے پان۔ نُندٕ لال کیٛاہ اوس بِذٲتی؟ اللہ تعالیٰ سُنٛد نوٗر۔ کیٛازِ یہِ چھُ قرآنِ عظیٖم، اللہ نور السماوات والارض، یہِ ہسا چھُ میونُے نوٗر۔ ژٕ کر سا غفلت نِش پان آزاد تہٕ پتہٕ چھُسے بٕے مولایہِ کائنات۔ من عرف نفسہ فقد عرف ربہ۔ اگر ژےٚ پنُن نفس شناخت گژھی، تگی پرٛزناوُن، ژےٚ پرٛزنوتھن پنُن خدایہِ ذوالجلال۔ یعنی اگر توٚملس منٛز أسۍ کنہٕ کڑو نٮ۪بر، توٚمُل چھُنہٕ وۄنۍ پرٛزناونٕچ ضروٗرت کینٛہہ، توٚمُل آو پانے پرٛزناونہٕ، اَسہِ چھُ کنہٕ پرٛزناوُن۔ یعنی اَسہِ چھِ پانس منٛز خرٲبی نٮ۪بر کڑٕنۍ، نگیٹِو خیالات نٮ۪بر کڑٕنۍ، نگیٹِو سونٛچ نٮ۪بر کڑُن۔ پازِٹِو چھُ أتی، پازِٹِو گوٚو بنیو پتہٕ سُہ پانے، تتھ چھَنہٕ وننٕچ دپنٕچ ضروٗرتٕے۔ تی چھُ نُندٕ لال اَتہِ باوَتھ کران، دَپان، مےٚ ہسا کوٚر لا الہ الا اللہ صحیح۔ کُس لا الہ الا اللہ؟ یُس پوٗرٕ ورلڈس چھُ۔ حروف لا الہ نہٕ کینٛہہ، سُہ گوٚو بدل۔ سُہ تہِ چھُ برحق، مگر تَتھ چھُ بدل پٲٹھۍ معنی۔ مگر بہٕ چھُس تَمہِ کلمٕچ کَتھ کران، یُس زَن ورلڈس پوٗرٕ چھُ کلمہٕ۔ سٲرسٕے ورلڈس چھُ یِہوٚے اَکٕے کلمہٕ۔ ییٚتٮ۪تھ تہِ کانٛہہ ذُریاتھا چھِ، تَتھ چھُ یِہوٚے کلمہٕ ؤسِتھ منٛز۔ أتھۍ دوٚپُن، یہِ کوٚر مےٚ صحیح۔ اَمی سۭتۍ کوٚرُم وحی پَنُن پان۔ جسمٲنیت نِش ہسا گوٚوُس بالا تہٕ گوٚوُس تَتھ وحدت الوجوٗدس کُنتھ، واجب الوجوٗدس کُنتھ۔ تہِ ہسا ییٚلہِ پرٛزنووُم، پَتہٕ وُچھُم ژۄپٲرۍ تی، ہر مۄکھٕ وُچھُم پَننُے پان۔ یُکُن تہِ نظرا دِژٕم، تورٕ آوُم أمۍ سُنٛدُے نوٗر أتھۍ، پَننُے پان أتھۍ۔ تہٕ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت، سُہ کٔرِو پَنٕنۍ حفاظت تہٕ رٲچھ۔ بہٕ اوسُس وٕنکٮ۪ن سرینگرٕ تہٕ مےٚ دوٚپ کینٛہہ لولٕچ کَتھا کَرو تۄہہِ سۭتۍ۔ کُلَس پٮ۪ٹھ چھُ تۄہہِ دوستَن ہٕنٛدِ خٲطرٕ پیغام، تُہۍ چھِو وۄنۍ سٲنۍ ویٖڈیو وٕچھان۔ اَمہِ ذاتہٕ پاتہٕ نِش، یہِ پارٹی وارٹی بٔلۍ نِش کٔرِو نجات حٲصِل۔ یہِ چھُنہٕ کُنہِ، یہِ چھُ دُنیا۔ یہِ چھُ بُت پرستی تہٕ شرک۔ اصلی شرک چھُ یِہوٚے یُس أمِس دُنیار کھڑا کرِ۔ وۄنۍ اگر اِنسان زیادَے کرِ تہِ، زیادَے تہِ کرِ تہٕ تیٚلہِ ؤنۍتن صرف انا مسلم۔ بس یہِ چھُ کٲفی، اگر أمِس کانٛہہ پرٛژھِ تہِ۔ یُتُے چھُ سٮ۪ٹھاہ۔ باقٕے اگر کینٛہہ ووٚنُن تہٕ میانہِ خیالات مُطابق گژھِ جہنمس۔ تِکیٛازِ باقٕے چھُنہٕ قرآن عظیٖم ذِکرٕے کران۔ قرآن عظیٖمس منٛز چھُ زیادٕ ذِکر کٔرِتھ اِنسان سٕنٛز۔ کیٛازِ اِنسانس چھُ سون ذوالجلال وَنان، یہِ ہسا چھُ میون خلیٖل، یہِ ہسا چھُ میون نٲیِب۔ مُسلِمس تہِ چھُنہٕ یہِ ؤنِتھ کینٛہہ۔ یا یۄس لقد خلقنا الانسان فی احسن تقویم آیت ؤنِتھ، یہِ تہِ چھُ اِنسانسٕے ؤنِتھ، یہِ تہِ چھَنہٕ مُسلِمس ؤنِتھ کینٛہہ۔ ساروی کھۄتہٕ تھوٚد چھُ اِنسان اول درجس پٮ۪ٹھ، پتہٕ چھُ مُسلِم۔ وۄنۍ چھِ أسۍ مُسلِم تہٕ اَمہِ موٗجوٗب اگر ییٖژ وَنو تہِ مُسلِم چھِ تہٕ چلو ٹھیٖک چھُ، مگر اگر بدل کینٛہہ ووٚنُن تہٕ سُہ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ چلو، سلامت روٗزِو۔ اَسہِ تھٲیزیو اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز رٕتۍ دُعا کران۔ تُہنٛدِ خٲطرٕ چھُ رُت دُعا کہِ اللہ تعالیٰ کٔرِنو تُہۍ دُنیہکیو تمام بد رنگو منٛز آزاد تہٕ پننُے رنگ دِنو۔ تہٕ سٲنِس خۄدایہِ ذوالجلالس کُس رنگ چھُ؟ عٲرفو مُطابق، یُس زن لل چھِ ونان، نُندٕ لال چھُ ونان، جلال صٲب چھِ مثنوی پاکس ونان، صرف محبت، محبت، محبت۔ تٔمِس چھُ صرف محبتُک رنگ۔ توے فرمووُن، دوٚپُن، بہٕ ہسا چھُس ستن ماجن ہٕنٛز شفقت تھاون وول۔ یا لا تقنطوا من رحمة الله، یُتھ نہٕ زانٛہہ تہِ گژھکھ ناوۄمید میانہِ رحمتہٕ نِش۔ تہٕ تیوٗت چھُ شفقت وول، تیُتھ چھُ عظیٖم۔ بہرحال، تٔمۍ سٕنٛز عظمت کیٛاہ ہٮ۪کو بیانٕے کٔرِتھ، چھےٚ کۭژاہ شان تٔمِس تہٕ پوٗرٕ عالمس کھیٛاوان چاوان۔ یِم نہٕ ناوٕے دوٗر دراز تام تٔمۍ سُنٛد چھُ ہٮ۪ونٕے، تِمن تہِ چھُ کھیٛاوان چاوان، تِہُنٛد خیال تہِ چھُ تھاوان۔ یہِ چھِ ذاتٕے یِژھ عظیٖم۔ توے ووٚنُن پننِس پانس رب العالمین، بہٕ ہسا چھُس عالمیٖنن ہُنٛد رب۔ تہٕ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس ووٚنُن، وما ارسلناک الا رحمة للعالمین۔ یہِ تہِ کینٛژھا ورلڈس منٛز چھُ، تَمہِ خٲطرٕ چھُ تاجدار دو عالم صلی اللہ علیہ وسلم رحمت۔ اَمی اعتبار گژھِ اکھ صوٗفی آسُن، أمِس گژھِ نہٕ باقٕے کانٛہہ قصہٕ آسُن کینٛہہ۔ صوٗفیا چھِ تی، یہِ مےٚ یَتھ منٛز اِشارٕ کوٚر۔ باقٕے رَلو اَتھ یورٕ صوفیو سۄ ملگی تہِ وۄنۍ تہٕ 4 بجہِ اَکھ طریٖقہ کَران پنٛنٮ۪ن گَرَن منٛز، پَتہٕ راتَس شمس صٲب۔ سۄ چھَنہٕ صوٗفیت کینٛہہ۔ لہذا کٔرِتھ چھُ رِکوٮ۪سٹ تۄہہِ دوستَن، گُزٲرِش چھُس بہٕ کَران کہِ تہِ مہٕ کٔرِو تصوفَس منٛز کینٛہہ، تیٚلہِ دِیِو تُہۍ سایڈَس۔ کیٛازِ یَتھ چھِ دُنہِچہِ لاینہٕ۔ 2 مِنَٹ نِمہٕ بہٕ بیٚیہِ۔ جلال صٲب چھُ دَپان، اگر ژےٚ پنٛنِس علمس پٮ۪ٹھ عبوٗر گوٚوُے، ژےٚ گٔیی ناگٕچ مٲنۍ۔ یِتھ کٔنۍ ناگچہِ مٲنہِ چھُ باسان، سمندر چھُ تیُتھُے، یوٗتاہ ناگ چھُ۔ سمندرٕچ چھَنہٕ تٔمِس پتہ کینٛہہ۔ یِتھے چھُ تٔمِس اِنسان سٕنٛز مِثال، یُس دَپہِ، علم چھُ تیُتھُے، یہِ مےٚ زوٗل۔ علم چھُنہٕ تیُتھُے کینٛہہ، یہِ بہٕ یَتھ چَنلہِ پٮ۪ٹھ چھُس وَنان۔ یہِ چھُ اَمیُک اَکھ ڈرٛاپ، تَمیُک تہِ، تَتھ تہِ اگر کَرو 100 حِصہٕ، تیٖژ رَژھ تہِ چھُس نہٕ بہٕ ییٚتہِ وَنان۔ تہٕ لہذا کٔرِتھ چھِ نیٚبرِم لاینہٕ تہِ صحیح۔ یِم زَن پَکان چھِ، کۭژاہ لاینہٕ چھِ ییٚتہِ، کیٛاہ چھِ، تِم تہِ چھِ صحیح۔ تِمن ہٮ۪کو نہٕ اِنکار کٔرِتھ کینٛہہ، مگر تصوف یُس زَن چھُ، نُندٕ لالُن تصوف چھُ، تَتہِ چھَنہٕ کانٛہہ جگہ تَتھ یہِ تُہۍ 4 بجہِ کران چھِو، تِکیٛازِ مےٚ نِش چھِ رِپورٹ یِوان۔ تیٚلہِ گوٚو نہٕ تصوفَس منٛز اَژُن کینٛہہ، تیٚلہِ گوٚو تصوف منٛز نٮ۪بر نیرُن۔ سُہ چھُنہٕ مولایہِ کائنات سُنٛد تصوف کینٛہہ، سُہ چھُنہٕ جلال صٲبُن تصوف کینٛہہ، سُہ چھُ بدل اکھ لاینا۔ بہرحال، تَتھ ووٚن شاہِ شمسن، سٲنۍ فقیٖری ہِنٛدۍ آفتابن، دوٚپُن، دیُتُن نہٕ معرفت ملن بابن، نہ پیٖر زٲہدن، نہ ابدالن۔ دَپان عٲرف قطب چھُ تَتہِ زینَے۔ سُہ چھُ تِہُنٛدُے طریٖقہٕ۔ تہٕ ٹھیٖک چھُ، سُہ چھُ ٹھیٖک طریٖقہٕ، تہٕ مگر للہِ ہِنٛدِس تصوفس منٛز چھَنہٕ تَتھ کانٛہہ جگہ۔ نہ شمس صٲبنِس تصوفس منٛز، ییٚتہِ چھُ یِہوٚے تصوف چلان۔ تنہٲیی۔ سدا سلامت روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔